تَتھ چھُ یِوان مولوی صٲب، بوٗزِو سُہ کیٛاہ چھُ وَنان، بوٗزِو۔ دَپیو، او مُسلمانو، پٮ۪ٹھ چھِ لہرِ منٛز تہِ وَنان، مےٚ چھُنہٕ سُہ تَگان کینٛہہ۔ او مُسلمانو، حنفی چھُو نا؟ اہن حظ، أسۍ حظ چھِ۔ ٹھیٖک۔ اَسہِ ؤنِو، تۄہہِ چھُوا پتہ بریلوی کتھ چھِ ونان؟ یا نہ حظ، اَسہِ نہ حظ پتہ کِہیٖنۍ۔ بریلوی یا ونان تٔمِس یُس الصلاۃ والسلام علیک یا رسول اللہ پرِ۔ اہن حظ، یہِ کوٗتاہ کال ووتوٕ پران؟ ہے، یہِ حظ ووت 600 ؤری پران۔ تنہا گٔے بریلوی 600 ؤرین ہٕنٛدۍ ثٲبت۔ تِم چھِ یژھان اُمتس ونُن، قومس ونُن، بریلوی چھِ ونان تٔمِس یُس کیٛاہ پرِ؟ الصلاۃ والسلام علیک یا رسول۔ أمِس کیٛاہ چھِ ونان؟ یہِ گوٚو بریلوی۔ حالانکہ اتھ چھِنہٕ بریلوی ونان۔ بوٗزِو، نفسِ الصلاۃ والسلام علیک یا رسول اللہس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ جھگڑے۔ وٕچھِو اختلاف کتھ پٮ۪ٹھ چھُ۔ اختلاف چھُ یتھ پٮ۪ٹھ، عقیٖدٕ گژھِ آسُن درست۔ سون عقیٖدٕ چھُ، نبی صٲب چھُ روضے پاکس منٛز حیات۔ اگر أسۍ روضے پاکس پٮ۪ٹھ درود شریف پرو، حضور چھُ پانے بوزان۔ ییٚلہِ أسۍ ییٚتہِ پٮ۪ٹھ پرو، فرشتہٕ چھِ حضورن تام واتان۔ آیا قسم؟ یُس نفر یہِ ونان چھُ، حضور آیہِ مے نِش، ییٚتٮ۪تھ چھِ، پتہٕ پرٕ بہٕ الصلاۃ والسلام علیک یا رسول اللہ، اتھ پٮ۪ٹھ چھُ اختلاف۔ کتھ پٮ۪ٹھ چھُ؟ عقیٖدس پٮ۪ٹھ چھُ اختلاف۔ دوٚیِم اختلاف، یہِ چھُ لاگان تتٮ۪تھ پرُن ییٚتٮ۪ن بقیہ نماز پرن والٮ۪ن، مطالعہ کرن والٮ۪ن، دیٖگر افرادن خلل چھِ گژھان۔ اتھ منٛز چھُ اختلاف، 1200 ؤرین منٛز چھُنہٕ أکۍ حنفی مسلم مولوین تہِ اتھ اجازت دیُتمُت، بلکہ احمد رضا خان صٲب بریلوی چھِ منع کران۔ فتاوی رضویس منٛز چھُ لیکھِتھ، اگر کانٛہہ نفر مسجد منٛز آسہِ اور یہِ آسہِ اتٮ۪ن بِہِتھ یا نماز آسہِ پران، امہِ پتہٕ یی بیٛاکھ نفر اور، یہِ لاگہِ بڑِ بڑِ ذکر کرُن، خان صٲب بریلوی لیکھان، ہُہ نفر کٔڑِوُن کھکھرِ نٮ۪بر۔ یُس بڑِ، کیٛازِ؟ چلو بہٕ کرٕ۔ کیٛازِ کٔڑِوُن نٮ۪بر؟ دپان کہِ اتٮ۪تھ گژھِ ییٚمِس خلل۔ یہِ چھُ مسلم مسلہٕ اسہِ تہٕ خان صٲبُن۔ خلل گژھِ نہٕ بیٚکِس گژھٕنۍ، خلل گژھِ نہٕ گژھٕنۍ بیٚکِس کینٛہہ۔ بیٚکہِ سٕنٛز نماز، بٮ۪مار آسہِ، شۄنٛگن وول آسہِ، أمِس گژھِ نہٕ تکلیف گژھُن کینٛہہ۔ اتہِ چھُ آسان سۄنت پرن وول، اتہِ چھُ آسان فرض پرن وول، یہِ چھُ أمِس لاگان اتٮ۪تھ کرٛٮ۪کھ ناد، ہُمِس چھُ گژھان خلل۔ آیا کتھ سمجھس منٛز؟ اتھ پٮ۪ٹھ چھُ اختلاف۔ عقیٖدٕ ییٚمِس درست آسہِ، کیٛاہ آسہِ؟ کیٛاہ آسٮ۪س؟ عقیٖدٕ آسٮ۪س درست۔ نمبر 2، خلل تہِ کرِ نہٕ بیٚیہِ کٲنٛسہِ، کٲنٛسہِ گژھِ نہٕ خلل گژھٕنۍ۔ نمبر 3، اتھ سمجھِ نہٕ یِمن لفظن ضروٗری کینٛہہ، یِمن لفظن سمجھن ضروٗری، بلکہِ یِتھ پٲٹھۍ أسۍ پران چھِ حضرت محمد صلی اللہ علیہ وسلم، یِم چھِ درود شریفٕچ الفاظ پران، یِتھے پٲٹھۍ چھُ سُہ ونان الصلاۃ والسلام علیک یا رسول اللہ لفظ تہِ پرِ۔ اگر نہٕ سُہ اتھ ضروٗری چھُ سمجھان کِہیٖنۍ، اگر نہٕ تٔمۍ سٕنٛدِ سۭتۍ بیٚکِس خلل چھُ گژھان کِہیٖنۍ، اور اگر تٔمِس عقیٖدٕ درست چھُ، مےٚ چھُنہٕ یِمن الفاظن سۭتۍ کٕہٕنۍ اختلاف، تیٚلہِ چھُسا بہٕ تہِ بریلوی۔ مےٚ چھُنہٕ یِمن الفاظن سۭتۍ کانٛہہ اختلاف، کیٛازِ ییٚلہِ سُہ پرِ، سُہ لگہِ نہٕ خبرٕے کٲنٛسہِ، أمۍ پوٚرا کِنہٕ نہ، خلل ما گژھِ۔ سُہ چھُنہ تیٚلی پتہ لگان، ییٚلہِ تٔمِس سُہ چھُ آسان کرٛٮ۪کھ ناد کرُن۔ تلہٕ حظ، نمازِ پتہٕ کٔژ درود شریف چھُ سُہ پران؟ 12۔ أسۍ مانو پرٛٮ۪تھ نمازِ پتہٕ 12۔ پانٛژو نمازو پتہٕ کٔژ گٔے؟ 60 گٔے نا، 60۔ 60 درود شریف پٔرِتھ چھُ یہِ بنان، بہٕ چھُس درود شریفن ٹھیک در، بہٕ چھُس اعتقادس ٹھیک در۔ اسہِ چھِنہ اللہ وٲلۍ، اللہ وٲلۍ تبلیغی جماعت وٲلۍ، تِمن چھُ صُبحس اکھ تسبیح، تتھ منٛز کم از کم 100 لٹہِ درود شریف پرُن، شامس چھِ اکھ تسبیح، تتھ منٛز چھُ کم از کم 100 لٹہِ پرُن۔ تِم گٔے بد اعتقٲدی تہٕ گُستاخ، یہِ چھُ عاشق۔ کیٛازِ؟ ہُم چھِ بِچارٕ ژھۄپہٕ کٔرِتھ بیبِس منٛز پران، یہِ چھُ کرٛٮ۪کھ ناد دِوان، یِتُے یوت چھُ فرق۔ او بابا، تِمن چھُ کم از کم 200 درود۔ أسۍ ہاوو تۄہہِ تِم افراد، الحمدللہ ثم الحمدللہ، یِم دۄہس ساسہٕ واد درود شریف چھِ سوزان جناب محمد رسول اللہ صلی اللہ علیہ۔ او حضوٗرن پٮ۪ٹھ پرو نہٕ درود، پتہٕ کٕمن پٮ۪ٹھ پرو درود؟ کِنہٕ صلی علی رضا ونو تُہنٛدۍ پٲٹھۍ؟ نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ پرو نہٕ درود، تیٚلہِ کٕمن پٮ۪ٹھ پرو درود؟ أسۍ پرو درود محمد رسول اللہ، یُس حضور علیہ الصلوۃ والسلامن پٮ۪ٹھ یوٗتاہ زیادٕ درود پرِ، تیوٗتاہ آسہِ پیغمبر صٲبس قریب روزِ قیامت۔ اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ اختلاف۔ یُس نفر تۄہہِ ونان چھُ الصلاۃ والسلام علیک یا رسول اللہ پرٕنۍ گٔے بریل، یہِ چھُ غلط ونان۔ یہِ چھُ تۄہہِ ورگلاوان، یِم گژھن مےٚ کُن یِنۍ۔ بہٕ ونو تۄہہِ بریلویت کتھ چھِ ونان۔ بریلویت چھِ ونان، یُس، اور سُہ چھُنہٕ کٔشیٖرِ منٛز کِہیٖنۍ، آسہِ ما کینٛہن افرادن منٛز، تِم تہِ ہٮ۪کن نہٕ ٹھوکہِ واسطے خۄطبہٕ ہیٚرِ پٮ۪ٹھ بیان کٔرِتھ کینٛہہ۔ کٔشیٖرِ ہُنٛد عوام کری نہٕ برداشت۔ الحمدللہ، سانہِ کٔشیٖرِ ہُنٛد عوام چھُ اتھ متعلق حساس۔ سانہِ کٔشیٖرِ ہُنٛد عوام کری نہٕ سۄ کتھ زانٛہہ برداشت یۄتھ بریلویت ونان چھِ۔ بہٕ ونو، اکھ نفر ؤنۍزیو، دٔپۍزیو، مےٚ حظ کٔر یہِ کتھ برداشت۔ بریلویت چھِ ونان، علماء دیوبند اور یِم خانہ کعبہ وٲلۍ چھِ، حرمین شریفین وٲلۍ چھِ، یِمن سارنٕے، یِم چھُو تۄہہِ مانٕنۍ کافر آن ہٮ۪تھ سٲری۔ ییٖتیٛاہ تبلیغی جماعت چھا کٲم کران، یِم مدارس چھِو تۄہہِ کٲم کران، یہِ گوٚو تۄہہِ مولوی صٲب، یِم گٔیِو تۄہہِ حافظ صٲب، ییٖتیٛاہ یِم بُزرگ چھِ، بارہمولہُک امیر صٲب زٲنِو نا، بارہمولہُک امیر صٲب چھُو تۄہہِ، مفتی مظفر صٲب چھُو، مفتی نذیر صٲب چھُو، یا مولانا یوسف صٲب چھُو، یا یِتھے پٲٹھۍ یِم حرمین شریفین یِم افراد چھِو نا یِم سٲری، یِم چھُو تۄہہِ اَنٛد ہٮ۪تھ معاذ اللہ ٲسِتھ سٲری کافر دِنۍ قرار، أتھۍ چھِ ونان بریلویت۔ ییٖتِس کالس تُہۍ سمجھو یِم چھِ مُسلمان، تیٖتِس کالس ہیٚکہِ نہٕ کٕہٕنۍ بریلوی ٲسِتھ۔ بریلویت چھِ ونان یِم چھِ مانٕنۍ کافر۔ علماء دیوبند کافر، نجدی کافر، یہِ تِم ونان چھِ، جو ان کے کفر میں شک کرے وہ بھی کافر، اتھ چھِ ونان بریلویت۔ کٔشیٖرِ منٛز ہٲیِن تُہۍ مےٚ اکھ غیوٗر مُسلمان یُس اتھ پٮ۪ٹھ دستخط کرِ، یُس یہِ مانہِ۔ حج، تر حض ییٚتہِ کۭتیاہ چھُ حج کوٚرمُت؟ مےٚ چھا اجازت؟ چھا حض اجازت؟ ہاں؟ نہ، یہِ چھُ تھوڑا بدل مسلہٕ رژھِ ہنا۔ کٔشیٖرِ منٛز کۭتیاہ مُسلمان چھِ؟ واریاہ چھِنہ۔ کۭتیاہو چھُو حج کوٚرمُت؟ تر حض کَمہِ کہِ ییٚتہِ آسہِ واریاہو حج کوٚرمُت؟ چھُوا حج کوٚرمُت؟ اللہ پاک واتنٲیِن اَسہِ سارنٕے۔ اللہ پاک واتنٲیِن نبی صٲبنِس روضے پاکس پٮ۪ٹھ۔ فرمو جناب رسول کریم علیہ السلامو، دارقطنی شریفس منٛز چھِ روایت، فرمووُکھ، "من زار قبری وجبت لہ شفاعتی"، ییٚمۍ نفرن میٲنِس روضے پاکٕچ زیارت کٔر، تٔمِس پٮ۪ٹھ گٔے میٲنۍ شفاعت واجب۔ روضے پاک، روضے پاکس متعلق بوٗزِو میون نظریہ، سانٮ۪ن بزرگانِ دیوبندن ہُنٛد نظریہ، یُس میٚژ، یُس مبارک میٚژ جناب رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِس جسمِ اطہرس سۭتۍ ٹچ چھِ کٔرِتھ لٔگِتھ چھِ، سۄ چھِ خانہ کعبہ کھۄتہٕ تہِ افضل، سُہ چھُ عرش، لوح و قلم و کرسی کھۄتہٕ تہِ افضل۔ یہِ چھُ سون نظریہ جناب محمد رسول اللہ علیہ الصلوۃ والسلامن متعلق۔ کجا سُہ میٚژ؟ تُہۍ وٕچھِو نبی صٲب کیٛاہ آسون أسۍ سمجھان۔ أمِس ونان یہِ چھُ گُستاخ۔ ییٚلہِ یہِ چھُ گُستاخ، تیٚلہِ کُس چھُ مُسلمان؟ اچھا، حج آسنو کٔرمٕتۍ؟ ییٚلہِ حجس چھُ گژھان، تَتہِ چھُوا نماز پران؟ ارے، پران چھُوا کِنہٕ نہ؟ ہوٹلن منٛز چھُو آسان بِہِتھ، نماز چھِنہ پران؟ کٔمِس پتہٕ چھُو پران؟ امام کعبس پتہٕ۔ بریلویت مطلب گٔے، بریلوی مطلب گوٚو کہِ حج چھُ ساقط۔ احمد رضا خان صٲبُن نیٚچوٗ، تٔمِس چھُ ناو مصطفیٰ رضا خان صٲب۔ مصطفیٰ رضا خان صٲب، اللہ پاک کٔرِن تِہِنٛدۍ گۄناہ معاف۔ مصطفیٰ رضا خان صٲبن چھُ فتوٕ دیُتمُت، تِہُنٛد اکھ لۄکُٹ رسالہٕ چھُ، تتھ چھُ ناو تنویر الحجہ۔ کیٛاہ چھُس ناو؟ تنویر الحجہ چھُ تِہُنٛد لۄکُٹ رسالہٕ۔ أتۍ کیٛاہ چھُ تنویر الحجہ؟ کیٛاہ چھُ؟ یہِ چھُ پرون رسالہٕ مےٚ نِش موجوٗد۔ یہِ چھُ مصطفیٰ رضا خان صٲبُن رسالہٕ، احمد رضا خان صٲبنِس نیٚچی سُنٛد، ییٚمِس بریلوی حضرات چھِ ونان مفتی اعظم ہندوستان۔ یہِ گوٚو تٔمۍ سُنٛد رسالہٕ۔ ییٚمہِ رسالُک مقصد چھُ کہِ ییٖتِس کالس وٕنکٮ۪ن کٕہٕنٛز حکوٗمت چھِ حرمین شریفینس پٮ۪ٹھ؟ سعودین ہٕنٛز حکوٗمت چھےٚ نا؟ یتھ منٛز چھُ آمُت فتوٕ دِنہٕ، ییٖتِس کالس خانہ کعبس اندر، مکہ مدینس اندر سعودین ہٕنٛز حکوٗمت چھِ، تیٖتِس کالس چھُنہٕ کٲنٛسہِ پٮ۪ٹھ حج فرض، حج چھُ ساقط۔ یہِ چھُ یہِ کیٛاہ؟ ییٖتِس کالس تتہِ سعودین ہٕنٛز حکوٗمت چھِ، تیٖتِس کالس چھُنہٕ حج کٲنٛسہِ پٮ۪ٹھ فرض، سُہ چھُ ساقط۔ اور تِم چھِ تتہِ کافر معاذ اللہ، تِمن پتہٕ چھےٚ نماز پرٕنۍ جٲیز۔ ییٖتیو ییٚتہِ حاجو آز تام حج چھُ کوٚرمُت، مےٚ ؤنۍ تو خدارا، تُہۍ چھُوا حج کٔرِتھ مُسلمان آمٕتۍ کِنہٕ تُہۍ چھِو تورٕ مرتد آمٕتۍ؟ اگر تُہۍ مُسلمان چھِو آمٕتۍ، تیٚلہِ چھِو تُہۍ الحمدللہ حنفی ییٚتِکۍ مُسلمان۔ اگر تُہۍ بریلوی چھِو، تیٚلہِ چھِو تُہۍ مرتد بٔنِتھ تورٕ آمٕتۍ۔ یہِ چھُ فتوٕ۔ حج چھِ حض فرض کِنہٕ نہ؟ حج چھُ فرض۔ بہٕ پرٕ، مفتی صٲب آے، بہٕ کرٕ یہِ کتھ ختم۔ یتھ اندر چھُ لیکھِتھ، یتھ اندر چھُ یہِ مسلہٕ لیکھِتھ، یتھ چھُ لیکھِتھ صفحہ نمبر 21۔ کیٛاہ چھُ لیکھِتھ؟ صفحہ نمبر، جب تک نجدی لعین علیہ ما علیہ کا فتنہ حجاز مقدس میں ہے، اس وقت تک حج یا ادائے حج فرض نہیں۔ ییٖتِس کالس کٕہٕنٛز حکوٗمت چھِ؟ سعودین ہٕنٛز حکوٗمت، توٚتام چھُنہٕ حج تۄہہِ پٮ۪ٹھ فرض۔ اور تتہِ گژھیو یہِ مسلہٕ۔ لہذا بزرگو، کتھ چھُس بہٕ یہِ عرض کران، مفتی صٲبا، یہِ گژھِ وۄنۍ بے ادبی، بہٕ کرٕ یہِ کتھ عرض، ماجہِ دستار بندی تہِ مختصرن کرٕ بہٕ تۄہہِ برونٛٹھ کُنتھ یہِ عرض کہِ أسۍ چھِ تٔتھۍ دیٖنس پٮ۪ٹھ، یتھ پٮ۪ٹھ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ تعالیٰ علیہ أسۍ ترٲے۔ اور الحمدللہ سانٮ۪ن بزرگن ہُنٛد تعلق چھُ ییٚتہِ روٗدمُت دارالعلوم دیوبندس سۭتۍ، اور أسۍ چھِ فخر اتھ پٮ۪ٹھ کران کہِ حفاظ، علماء، محدثین، مفکرین اور مفتیان کرام، یِم مدارس، یِم کٔرۍ یِمو علماء کرامو کھڑا۔ اور مسئلہٕ چھُ ییٖتیٛاہ عاشق اور یوٗتاہ عشق یِمو علماء کرامو جناب رسول اکرم علیہ الصلوۃ والسلام سۭتۍ چھُ کوٚرمُت، تیوٗت عشق ہیوٚک نہٕ برصغیرس اندر کٲنٛسہِ ہٲیِتھ۔ آیوا میٲنۍ کتھ سمجھس منٛز؟ لہذا یہِ کتھ سمجھو اور یہِ کتھ زانو، لہذا امیُک تھاوو دھیان۔ وۄنۍ آسہِ ییٚتہِ دستار بندی، وۄنۍ آسہِ ییٚتہِ دستار بندی انشاءاللہ۔ کینٛہن علماء کرامن، حضرت اقدس مفتی صٲبو تہِ اوٚن تشریف، مفتی صٲب کرن کینٛہہ تۄہہِ برونٛٹھ کُنتھ کینٛہہ اصل پہن ویٚچھِ پہن کتھٕ کینٛہہ۔ اسہِ تہِ توٚگ نہٕ تہٕ مفتی صٲب کرن اصل پٲٹھۍ عرض، لہذا امیُک تھاوو دھیان۔ آیا کتھ سمجھس منٛز؟ أسۍ چھِ دیٖنس پٮ۪ٹھ، یُس دیٖن اوٚن محمد مصطفیٰ علیہ الصلوۃ والسلام، اتھ دیٖنس اندر نہ کرو کمی، اتھ دیٖنس اندر نہ کرو زیادتی۔ رسول پاک علیہ الصلوۃ والسلام چھُ پننِس روضے پاکس اندر حیات، تتٮ۪تھ پرو درود، حضور چھُ پانہٕ بوزان، ییٚتہِ پٮ۪ٹھ پرو، حضور علیہ الصلوۃ والسلامن تام چھُ یِوان واتناونہٕ۔ یِہوے چھُ دیٖن، یِہوے چھُ حق۔ أتھۍ چھِ ونان فقہ حنفیہ اور یِہوے چھُ مسلک اہل سنت والجماعت۔ أتھۍ چھِ ونان مسلک دیوبند، یُس اہل سنت والجماعتٕچ ترجمٲنی ہُنٛد ناو چھُ۔ اللہ پاک سمجھنے کی توفیق عطا فرمائے، کلمہ ایمان والی موت نصیب فرمائے، دین حنیف کا صحیح فہم نصیب فرمائے۔ وآخر دعوانا ان الحمد للہ۔